بسم اللہ الرحمن الرحیم۔ ڈیس پر جلوہ افروز علماء کرام، مفتیان گرامی قدر، تشریف فرما قراء حضرات، مقررین، مبلغین، معززین جلسہ، میزبانان گرامی قدر، مہمانان کرام، تشریف فرما عاشقان رسول رحمت صلی اللہ علیہ وسلم، پردہ نشین، پردے میں سماعت کر رہے خطاب کو ہماری بہنیں، ہماری مائیں، ہماری بیٹیاں، آپ سب سمیت السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ نحمده ونصلي ونسلم على رسوله الأمين الكريم وعلى آله الطيبين الطاهرين وصحابه الكرام الأجمعين، أما بعد، قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، رب هب لي حكما والحقني بالصالحين. صدق الله مولانا العظيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. مولاي صل وسلم دائما وأبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان ذي الكرم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم۔ امہِ کتھِ ہُنٛد چھُ مےٚ بالکل احساس کہِ وقت چھُنہٕ بالکل خطاب خٲطرٕ کینٛہہ۔ نمازِ عصر تہِ چھِ پرنَے، مےٚ لٔج یہِ کُرسی پٮ۪ٹھ بیٚہنہٕ پتہٕ پتہ۔ چونکہ عصرس تام چھِ وۄنۍ قریب قریب اوٚڑ گھنٹہٕ، أڑِس گھنٹس منٛز یا تَمہِ کھۄتہٕ زیادٕ ٹایمس منٛز ہٮ۪کو أسۍ عصر نماز وۄنۍ ادا کٔرِتھ۔ ییٚتہِ چھِ علماء کرام تشریف تھٲوِتھ، یِمن سارنین ہٕنٛدۍ ناو اگر ہٮ۪مو أہنٛزِ حوصلہٕ افزٲیی خٲطرٕ، أہنٛدِ دُعا خٲطرٕ، تہٕ تٔتھۍ منٛز گژھن یِم منٹ سٲری صرف۔ اتھ منٛز چھِ تۄہہِ ترٛٮ۪ن حفاظ کرامن ہٕنٛز دستربندی تہِ، بیٚیہِ یِمو اتھ پتہٕ کنۍ محنت کٔر، تِمن تہِ چھِ حوصلہٕ افزٲیی کرنُک پروگرام۔ اتھ سٲرسٕے یہِ ہسا کم قلیل وقتس منٛز خطاب کرُن چھُ واریاہ مُشکل۔ سٲری کڑن اتھ نٮ۪بر انشاءاللہ، سٲری انشاءاللہ۔ یِم یِم یژھان کہِ از گٔژھۍ ییٚمہِ جلسہٕ کہِ برکت اسہِ حضوٗرن ہٕنٛز نگاہ پیٚنۍ۔ کُس کُس؟ نہ، سٲری یِم پتھ کُن چھِ بِہِتھ نوجوان، یِم تہِ انن ہنا برونٛہہ پہن تشریف انشاءاللہ، یِم تہِ کڑن اتھ نٮ۪بر۔ ؤنِو اکہِ لٹہِ سٲری یا رسول اللہ۔ بیٚیہِ عقیدت سان۔ زٕ شعر انشاءاللہ نعتٕکۍ، زٕ شعر انشاءاللہ۔ تمہِ پتہٕ مختصر زٕ گُزٲرِشہٕ تہٕ أتھۍ سۭتۍ کرو أسۍ انشاءاللہ دعا، بیٚیہِ کرو دستربندی انشاءاللہ۔ قٲفلہ درٛامُت مدیٖنس، میٲنۍ دِتس ؤنۍ زیو سلام۔ قٲفلہ درٛامُت مدیٖنس، میٲنۍ تس ؤنۍ زیو سلام۔ دست بستہ خستہٕ گوٚمُت، لولہٕ چانے چھُس ڈولان۔ دست بستہ خستہٕ گوٚمُت، لولہٕ چانے چھُے ڈولان۔ رٲتۍ راتس نعت پٔری پٔرۍ، مۄختہٕ جٔری جٔری عالمن۔ رٲتۍ راتس نعت پٔری پٔرۍ، مۄختہٕ جٔری جٔری عالمن۔ تشنگی چھم بادشاہ، دل سٮ۪ٹھاہ چھُم بے آرام۔ تشنگی چھم بادشاہ، دل سٮ۪ٹھاہ چھُم نصیب کیا قافلہ درامُت مدینس، میٲنۍ تس ؤنہِ زِ سلام۔ دِنَے ما سجدٕ میٲنہِ ٲسۍ نَے پاتن فدا۔ دِنَے ما سجدٕ میٲنہِ ٲسۍ نَے پاتن فدا۔ اتھ بدل کرے تم عطا مےٚ کردِنالُک مقام۔ قافلہ درامُت مدینہ۔ کس کس تمنا؟ یوسُے گوٚژھُس مدینہ واتُن۔ کس کس؟ کس کس تمنا أسۍ گوٚژھ نظرِ عنایت کرُن رسول رحمت؟ کس کس آرزو تھوٚد وۄتھنہٕ برونٛٹھ گوٚژھ مےٚ نارس بنُن گُلزار؟ دوٚپُس، قافلہ درامُت مدینس، میٲنۍ تس ؤنہِ زِ سلام۔ چھُے غلاما چون حامی تشنہٕ چانٮ۪ن کوچنٕے۔ چھُے غلاما چون حاضر تشنہٕ چانٮ۪ن کوچنٕے۔ یس یس تمنا سُہ وَنہِ بڑِ مےٚ سۭتۍ۔ چھُے غلاما چانہِ حاضر تشنہٕ چانٮ۪ن کوچنٕے۔ چشمہٕ وتھران ہا مدینس، یوٚت کٔرِو تس اہتمام۔ تیرے سرکار ملاتا ہے رضا اس کو شفیع، تیرے سرکار ملاتا ہے رضا اس کو شفیع، جو میرا غوث، جو میرا، تۄہہِ منٛز کُس کُس دستگیری؟ ؤنِو، جو میرا غوث ہے اور لاڈلا بیٹا۔ عشق محبت، عشق محبت، عشق محبت، عشق محبت۔ فرش والے تیری شوکت کا وہ لوگ کیا جانے۔ فرش والے تیری شوکت کا وہ لوگ کیا جانے۔ خسرواں عرش پہ اڑتا ہے فریرا تیرا، عرش پہ پر خسرواں عرش پہ اڑتا ہے فریرا۔ آخری شعر، میں تو مالک ہی کہوں گا کہ ہوں مالک نبی، میں تو مالک ہی کہوں گا کہ ہوں مالک نبی، یعنی محبوب و محب میں یہی میرا۔ اللهم طهر قلوبنا من النفاق، وأعمالنا من الرياء، ولساننا من الكذب، وعيوننا من الخيانة، وأقدامنا على صراط مستقيم. اللهم يا أكرم الأكرمين، يا ذا الجلال والإكرام. پروردگارا، یِم بیمار تشریف تھٲوِتھ تِمن شفا، یِمن گرن منٛز بیمار تِمن تہِ شفا، یِم از آسن آمٕتۍ یتھ جلسس منٛز یہِ زٲنِتھ کہِ از گژھِ سٲنِس مشکلس حل، از بخشہِ سانٮ۪ن دادٮ۪ن اللہ تعالیٰ شفا۔ پروردگارا، تِمن بیمارن شفا، تِمن مشکلاتن حل، تِہنٛدۍ حاجت کر روا، تِہنٛدۍ حاجت کر روا، برحمتک یا ارحم الراحمین۔ تۄہہِ چھُ معلوم زِ حضور علیہ الصلوۃ والسلام ہُنٛد حدیث مبارک کوٚر وُنی مفتی صٲبن نقل تۄہہِ برونٛہہ کنہِ پوٚرُن۔ ترمذی شریفُک معروف حدیث یُس علمٕچ فضیلت کہِ عنوان پوٚر أمۍ۔ اتھ ترمذی شریفس منٛز چھُ حدیث مبارک، نبی علیہ الصلوۃ والسلامو فرمووُکھ، یُس اکھا علم حٲصِل کرنہٕ خٲطرٕ گرِ چھُ نیران، ؤنِو بڑِ بڑِ، یُس اکھا علم حٲصِل کرنہٕ خٲطرٕ گرِ چھُ نیران، علم، حقیقی علم، صحیح علم، ولین پتہٕ پتہٕ پکنُک علم، صحابن پتہٕ پتہٕ پکنُک علم، اہل بیت اطہارن پتہٕ پتہٕ پکنُک علم، نبین رسولن علیہم السلامن پتہٕ پتہٕ پکنُک علم، یُس یہِ حٲصِل کرنہِ گرِ چھُ نیران، اللہ تعالیٰ چھُ ونان فرشتن، ؤنِو بڑِ بڑِ، کمن؟ بولیے اتھ تھوٚد تُلِتھ، کمن؟ دپان چھُکھ، ہیو فرشتو، ؤلۍ ؤلۍ ؤتھِو زٔمیٖنہِ پٮ۪ٹھ۔ یہِ فلٲنۍ سُنٛد نیٚچوٗ، ییٚمِس ماجہِ چھُ ناو یِتھ کٔنۍ، مٲلِس چھُس ناو یِتھ کٔنۍ، روزن وول چھُ فلٲنۍ جایہِ، یہِ درٛاو پننہِ گرِ۔ مثال، أمِس چھُ یُن شاہ گُنڈ کِس دارالعلومس منٛز علم پرنہٕ خٲطرٕ۔ آو یہِ کتاب سنت پرنہٕ خٲطرٕ، قٲیدٕ پرنہٕ خٲطرٕ، قرآن شریف حفظ کرنہٕ خٲطرٕ، مولوی عٲلم بننہٕ خٲطرٕ، فٲضِل بننہٕ خٲطرٕ۔ لیکن رۄب چھُ ونان فرشتن، تُہۍ ؤسِو زٔمیٖنہِ پٮ۪ٹھ۔ یُتھُے یہِ قدم تھایہِ پنٕنۍ زٔمیٖنہِ پٮ۪ٹھ، وارٕ بوٗزِو کتھ، أمِس ہا تھٲیزیو تُہۍ پنٕنۍ پر کھۄرن تل، پننہِ پکھ، ملٲیکن ونان پر بِچھٲیزیوس۔ مےٚ کُن تھٲیزیو سٲری نظر۔ بہٕ وَنہٕ تۄہہِ یِژھ کَتھ، انشاءاللہ تۄہہِ سارنٕے گژھِ تمنا، أسۍ ترٛاووکھ بچہِ دارالعلوم۔ یہِ حدیث پوٚر مےٚ اَکہِ دۄہ۔ مےٚ دوٚپ، ہتا، کھۄر چھلنے چھِ آسان، کُجا فرشتن ہٕنٛدۍ پر۔ تہٕ کھۄر نے چھلنے آسان، گنٛدٕ بوٗٹھ لٲگِتھ، مُشک آسان کھۄرن یِوان۔ کتہِ جبریٖل امیٖن؟ کتہِ میٖکایٖل؟ یِم وسنا یِمن طالب علمن یا عالمن کھۄرن تل پر بچھاونہٕ خٲطرٕ۔ اکھ دۄہ گوٚو، توجہ چھا سارنٕے؟ توجہ چھا سارنٕے؟ بہٕ اوسُس وٕچھان ٹیلی ویژن، أتھۍ منٛز اوسُس نیوٕز وٕچھان۔ یُس وٕنکیٚنس ساروی کھۄتہٕ طاقتور مُلک ظٲہری طور نا ظُلمس منٛز یِوان ماننہٕ، اَمِکُے بادشاہ آو أکِس مُسلمان مُلکس منٛز۔ یِمو یُتھُے یہِ وول، مگر یہِ کھول یِمو ریڈ کارپیٹ پیٚٹھۍ۔ ریڈ کارپیٹ کٔمِس کٔمِس توٚر فِکرِ؟ ییٚلہِ کانٛہہ ساروی کھۄتہٕ بوٚڑ بادشاہ چھُ یِوان، تٔمِس چھِ بیٛاکھ مُلک ترٛاوان ریڈ کارپیٹ، یعنی وۄزُل قٲلیٖن۔ یہِ چھُ یِوان دُنیاہَس منٛز ساروی کھۄتہٕ اعزاز بوٚڑ ماننہٕ۔ وۄنۍ سٔنِو أکِس مِنٹَس۔ یہِ نظامِ الٰہی وٕچھِو کیٛاہ۔ دُنیاہَس منٛز بَنہِ کانٛہہ انجینئر، ڈاکٹر، افسر، مےٚ کُن چھا توجہ؟ پتہٕ بَنہِ مُلکُک بادشاہ تہِ۔ اس کا مقام یہ ہے عظمت و عزت و احترام کا، وقار کا۔ وہ کسی ملک میں جائیں تو زیادہ سے زیادہ وہاں کے پارلیمنٹیرین سارے آ جائیں گے، منسٹرز آئیں گے، چیف منسٹرز آئیں گے، ملک کا صدر آئے گا، یہ لال قالین بچھایا جائے گا، پھر اس کو کہا جاتا ہے، اس پر آپ گزریے، اس پر جوتا سمیت چلیے۔ دیکھیے مصطفیٰ کی غلامی کا کمال کیا ہے، قرآن پڑھنے کا کمال کیا ہے، دارالعلوم میں آنے کا کمال کیا ہے، قاعدہ پڑھنے کا کمال کیا ہے، ناظرہ حفظ پڑھنے کا کمال کیا ہے، مولویت پڑھنے کا کمال کیا ہے۔ اللہ یہ فرماتا ہے، لوگو، اس کے احترام کے لیے کسی ملک کا بادشاہ آ سکتا ہے، اس کے احترام کے لیے وزیر وزراء تو آ سکتے ہیں، لیکن یہ طالب علم ہے، اسے نہ قالین چاہیے، نہ وزیر اعظم چاہیے، اسے پر بچھاؤ جیسا کسی کو بچھایا نہیں جا سکتا ہے۔ تکبیر، نعرہ رسالت، نعرہ رسالت۔ اوے چھُس بہٕ تِمن مالٮ۪ن مبارک کران، یِمو پنٕنۍ بچہِ تُلۍ، یِم ترٲوِکھ دارالعلومن منٛز۔ کٔڑِو اتھ نٮ۪بر سٲری۔ کوٚت ترٲیِکھ؟ مےٚ وٕچھ اکھ حٲفظ اکھ، یہِ وٕچھُم پکان أکِس پیٖر صٲبس پتہٕ پتہٕ۔ بہٕ چھُس مخالفت کٲنٛسہِ کران۔ تہٕ مےٚ بوٗز یہِ چھُ حافظ، مےٚ کوٚر أمِس عالم استاد، ژٕ کٔمِس پیٖر صٲبس پتہٕ پتہٕ پکان، پیٖر سٕنٛز قدر گژھِ کرٕنۍ جانٕے، مگر یہِ پیٖر ہا چون چرس چٮ۪وان۔ ژٕ ہا چھُکھ حٲفظ، ژےٚ نا شوٗبی نہٕ۔ دوٚپمَس، ژےٚ چھے نہٕ پَے، اگر 70 پیٖر تہِ بَنَن یِتھۍ، تَمہِ پَتہٕ ہٮ۪کَن نہٕ چٲنِس کھۄربانَس تہِ وٲتِتھ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپمَس، ژےٚ چھی کھۄرَن تَل فرشتَن ہٕنٛدۍ پَر۔ مگر ژےٚ نا چھی أچھن پیوٚمُت شر، ژےٚ نا چھُے نہٕ اَتھِ یِوان، ژٕ کَمہِ پٮ۪ٹھ چھُکھ پَکان، ژےٚ کُس مقام چھُے؟ کٔڑۍتو اَتھ نٮ۪بر سٲری۔ کٔڑِو اَتھ نٮ۪بر۔ زٕ کَتھٕ وَنہٕ بہٕ تۄہہِ۔ گۄڈٕنِچ کَتھ، ییٚمۍ پَنُن پان ترٛوو، پَنُن بَچہٕ ترٛووُن یَتھ دورَس منٛز پَرنہٕ خٲطرٕ، کَتھ منٛز؟ آ، شاباش۔ دارالعلومس منٛز آو یہِ۔ گۄڈٕ چھُ وٕچھُن أسۍ کُس طالب علم چھِن ترٛاوان دارالعلومس منٛز۔ کُس طالب؟ یُس نہٕ گۄڈٕ چوٚل نہٕ پرائیویٹ سکوٗلس منٛز کِہیٖنۍ، پتہٕ تُلُکھ ترٛووُکھ کتھ منٛز؟ سرکٲرۍ سکوٗلس منٛز تہِ چلیو نہٕ میٲنۍ پٲٹھۍ۔ تتہِ اوس دِوان دٕنن تل ژوٗرِ، باغن منٛز ژوٗرِ، دارِ کِنۍ وۄٹھ لگاوان، ژوٗنٛٹھۍ والان، صحیح چھا؟ پتہٕ ییٚلہِ مول موج تنگ آو، أمۍ تُل تہٕ ترٛووُن کتھ منٛز؟ بہٕ چھُسا یہِ صحیح ونان کِنہٕ غلط؟ اگر بہٕ صحیح چھُس ونان، اَتھٕ تھوٚد تُلِتھ ؤنِو صحیح۔ چھا صحیح؟ یہِ کوٚت ترٛٲوِو؟ اہنُو، دارالعلومس منٛز ترٛاوون أسۍ سُہ ہیوٗ بچہِ یُس نہٕ پٔرِتھ ہیٚکہِ سرکٲرۍ سکوٗلس منٛز تہِ کینٛہہ۔ تُہۍ کِتھ پٲٹھۍ تھٲیِو توقع اَتہِ نیرِ یہِ ڈاکٹر بٔنِتھ، انجینئر بٔنِتھ؟ ڈاکٹر بنایہِ تٔمِس ییٚلہِ سُہ میڈیکل کالج گژھِ، انجینئر بٔنِتھ۔ یُتھ مٹیریل آسہِ، تیُتھُے چھُ واپس دِوان تتھ مٹیریلس چیٖز تہِ بنٲوِتھ۔ وۄنۍ ییٚلہِ یہِ بچہِ چلیو میٲنۍ پٲٹھۍ کُنی، یہِ کوٚت ترٛووُکھ؟ مگر نظام وٕچھِو، تِمن مالٮ۪ن ماجٮ۪ن چھِ سلام میٲنۍ۔ چھِنا یِم ترٛےٚ گۄلاب رسوٗلِ خۄدا سٕنٛدِ باغٕکۍ، یِمن سلام میٲنۍ۔ اگر تُہۍ سٲری شاہ گُنڈٕکۍ گۄڈٕ سَمو نا بِہِتھ، أسۍ چھَلو راتَس یِمَن کھۄر، تَمہِ پَتہٕ ہٮ۪کو نہٕ أسۍ یِہُنٛد ہیوٗ مقام حٲصِل کٔرِتھ کینٛہہ۔ ؤنِو تُہۍ کیٛازِ؟ بوٗزِو۔ یِمَے بَچہٕ ٲسۍ نہٕ راتھ سرکٲرۍ سکوٗلَس منٛز ہٮ۪کان A for apple, B for ball پٔرِتھ۔ یِمے آیہِ وۄنۍ یَتھ دارالعلومس منٛز۔ ییٚمۍ اسداللہ صٲبن تھوونکھ خیال، فرحت صٲبن تھوونکھ نظر گُزر، ییٚمۍ شکیل صٲبن پرنٲے یا باقٕے علماہو، ظفر صٲبن تھوونکھ خیال، یا باقیو یِم تہِ اَتھ خدمت آسن کران، مفتی توصیف صٲبن۔ لیکن وۄنۍ چھُ یِمن مالٮ۪ن ماجٮ۪ن یہِ خیال کہِ یِم کھٮ۪ن کیٛاہ پرنہٕ پتہٕ، یِم چٮ۪ن کیٛاہ ییٚلہِ یِم نیرن، یِمن نکاح کُس دِیہِ، خاندر کُس دِیہِ یِمن، پتہٕ أہنٛدٮ۪ن شُرٮ۪ن کیٛاہ بنہِ۔ یہِ کتھ ؤنۍ مےٚ وُنی تہِ أکِس جلسس منٛز، تتہِ ٲس دستار بندی۔ تُہۍ تہِ بوٗزِو، یِم مٲلۍ ماجہِ پننٮ۪ن بچن کوٚت ترٛاوان؟ یہِ جملہٕ لیکھزیو دِلن۔ تِم گژھن نہٕ پریشان گژھٕنۍ پننٮ۪ن بچن ہٕنٛدِ مستقبل خٲطرٕ کینٛہہ۔ بہٕ چھُسو وعدٕ کران، قسم ہٲیِتھ ونان، رب سٕنٛز درٕے، تِمن ہٕنٛدِ فیوچرٕچ پزِ نہٕ تۄہہِ فکر کرٕنۍ کینٛہہ۔ جس نے مصطفیٰ سے سودا کیا، اس کا مقدر مصطفیٰ کے در پہ لکھا جاتا ہے۔ سبحان اللہ۔ در پہ لکھا جاتا ہے۔ ارے، ان علماء کو پڑھانے کی اتنی فکر ہے، انہیں فرصت ہی نہیں کلام کرنے کا، گھر جانے کا۔ مصطفیٰ کے مشن میں اتنا محو اور مگن ہے۔ اگر مجھ سے کوئی کہے کہ بتاؤ اس عارف کا کمال کیا ہے، میں کہوں گا کہ جو دارالعلوم کے بچوں کی خدمت کرتا ہے، ان کے برتن مانجنے کا کام کرتا ہے، مجھ سے پوچھو تو مجھ سے میں بہتر کمال معرفت میں اس کا سے اچھا ہو سکتا ہے۔ سبحان اللہ۔ اس کا اچھا ہو سکتا ہے، میرا نہیں۔ بھائی، ووٚن مےٚ تۄہہِ فِکرِ، یہِ چھُ سُے مرکز، یُس مرکز نبیَن کوٚر مدیٖنس منٛز قٲیِم، علم پرنُک تہٕ پرناونُک۔ سرزمین چھِ بدل، پرناون وٲلۍ تہٕ پرن وٲلۍ چھِ بدل، مگر مرکز چھُ سُے۔ چاہے شاہ گُنڈ ٲسۍتن، چاہے جامع قادری ٲسۍتن، چاہے ترگام ٲسۍتن، مرشد نگر ٲسۍتن، کٔڑِو اَتھ نٮ۪بر سٲری۔ اس لیے ہیٚکِو نہٕ تُہۍ ثٲبت کٔرِتھ وُنِس تام کانٛہہ مولوی صٲب، حٲفظ، امام، عٲلم، ایون دو نعت خوان، مقرر، مبلغ، یہِ ہسا موٗد فاقے۔ ہٲیتو دُنیہکِس تواریٖخس منٛز اکھ، اکھا ہٲیتو۔ رِوایتس منٛز چھُ یہِ ثٲبت، زیادٕ کھٮ۪نہٕ سۭتۍ گٔے علماہن ہٕنٛز وفات، مگر فاقہٕ سۭتۍ گٔے نہٕ۔ حضرت امام مسلم گوٚو وفات زیادٕ کھٔزٕر کھٮ۪نہٕ سۭتۍ۔ حدیث پران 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 روٗد أمِس خیالٕے کۭتیاہ کھٔزٕر کھٮ۪مہٕ بہٕ، تِم گٔے نہٕ ہضمٕے پتہٕ، تَمہِ سۭتۍ سپٕدۍ وفات۔ مےٚ کُن چھا توجہ؟ لیکن فاقہٕ سۭتۍ گُزریو نہٕ۔ بے شک یہِ علماہن ہٕنٛز وَتھ چھِ سخت تکلیفٕچ وَتھ، مگر یس نہٕ تقدیٖرُک فٲصلہٕ آسہِ سپُدمُت دَرِ رسوٗلس پٮ۪ٹھ، تس ترٛاویا پرٕ کانٛہہ؟ تس چھا کٲنٛسہِ نِش اتھٕ دارنٕچ ضروٗرت؟ بہٕ چھُسے ونان، توے چھُکھ ژٕ تہِ کھٮ۪وان۔ اے عالمِ دیٖن، اے مقرر، ژےٚ چھُے اللہ تعالیٰ تیُتھ رِزق سوزان، یُتھ نہٕ بادشاہ تہِ ہیٚکہِ کھٮ۪تھ کینٛہہ۔ بہٕ چھُسا صحیح ونان کِنہٕ غلط؟ دُنیاہس ٲسۍتن ژھیٚنۍمٕتۍ پلو لٲگِتھ، گردِ لِتھمٕتۍ پلو۔ گٔژھِو، امام ٲسۍتن لۄکُٹ مۄکُٹ تہِ مسجد شریفُک، سُہ تہِ ییٚلہِ وتہِ پکان، تس تہِ آسان عطرِ بلاے مٔتھِتھ۔ بہٕ چھُسا اَپُز ونان کِنہٕ صحیح؟ تٔمۍ سُنٛد ڈریس کوڈ وٕچھِو اصل، تٔمۍ سُنٛد بوٗٹھ آسان اصل، تٔمۍ سٕنٛز سنت آسان اصل۔ یہِ چھُ وجہ کہِ یہِ چھُ اصل وتہِ منٛز، أمۍ چھُ فاصلہٕ پنُن کوٚرمُت، أمۍ چھُ پان پنُن گوٚنڈمُت رسول خداے سٕنٛدِس اللہ اکبر مِشنہٕ کِس چِلس۔ یہِ چھُ پنُن رز تقدیٖرٕچ تٔتھۍ نٲلۍ ترٲوِتھ۔ وۄنۍ چھَنہٕ أمِس فِکر کرٕنۍ کینٛہہ۔ اس لیے سن لینا، اب فکر نہ کرنا، آپ کا کام ہے پڑھنا، آگے بڑھنا۔ ہزارہا لوگ آ جائیں گے، آپ کے قدموں میں جھک کر آپ کو سر پر آپ بٹھا کر نعرے لگائیں گے۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، انٹرنیشنل کاروان اسلامیہ۔ پتہٕ آسہِ دارالعلومو منٛز تہِ آمُت تتھ دارالعلومس منٛز۔ ؤنِو اَکہِ لَٹہِ سٲری محبت سان، عقیدت سان۔ یتھ دارالعلومس منٛز اکھ آسہِ یِوان قرآن حفظ کرناونہٕ، نمبر 1۔ نمبر 2 آسٮ۪س یِوان اوراد تہِ یاد کرنہٕ، اوراد فتحیہ، بیٚیہِ آسٮ۪س یِوان شانِ اولیاء تہِ فِکرِ تارنہٕ۔ دارالعلوم چھِنہ واریاہ، سُہ مخالفت کران۔ گٔژھِو وٕچھِو تِہِنٛدۍ بچہِ مُفتی کٔرِتھ چھِ نیران۔ کیٛاہ؟ واللہ ثم واللہ۔ گٔژھِو آزمٲیِو، گٔژھِو وٕچھِو۔ پتہٕ ییٚلہِ تُہُنٛد شاہ گُنٛڈ کہِ دارالعلومُک کانٛہہ نازُک طالب علم، ہُمِس تہِ ؤنۍتو تقریر کر، ییٚمِس تہِ ؤنۍتو کر۔ ہُمِس تہِ ؤنۍتو نعت پر، ییٚمِس تہِ ؤنۍتو پر۔ أسۍ وَنان لۄکٹُک طالب علم، جامع قادرُک۔ تَمی سۭتۍ تریو تۄہہِ فِکرِ، ژھوٚرُے علمٕے یوت چھُنہٕ معنی تھاوان کینٛہہ، یوٚتام نہٕ علمس سۭتۍ عشقِ مصطفیٰ تہِ آسہِ۔ عشقِ مصطفیٰ تہِ آسہِ موجود۔ وگرنہ مفتی اتنے ہیں کہ لکھنے کے لیے قلم کم پڑیں گے، اتنے مفتی ہیں، لیکن ایک مفتی نکلتا ہے جو عاشق رسول بھی ہوتا ہے، عاشق اولیاء بھی ہوتا ہے، اللہ اکبر اعتقادی بھی ہوتا ہے۔ نکلنے کی دیر ہوتی ہے۔ أسۍ چھِ آسان دپان، یی نا، نیرِ نا، اَسہِ گوٚژھ اکھ مدرس آسُن یُس مفتی تہِ آسہِ، بیٚیہِ آسہِ باکمال عاشق محمد عربی۔ سبحان اللہ۔ مختصر، کاروان اسلامی چھِ یی ونان۔ مےٚ کُن چھا توجہ؟ مطلب، مےٚ ووٚنمو تۄہہِ کینٛہہ کال برونٛٹھ، لیکن آز ووت سون دۄہ۔ بہٕ چھُسو تۄہہِ ونان، یِم سانٮ۪ن دارالعلومن منٛز تُہۍ بچہِ ترٲوِکھ نا، تِم مہٕ ترٲوِکھ تُہۍ اکی تعلیٖم خٲطرٕ کینٛہہ، دۄشوٕیو تعلیٖمو خٲطرٕ ترٲوِکھ۔ اگر تۄہہِ ہُتھ پٲٹھۍ گریجویٹ بنو نا پنٕنۍ بچہِ 18 ؤرین منٛز، أسۍ دِمو تۄہہِ صرف 12، 12.5 ؤرین منٛز گریجویشن بچن، ود مولوی فاضل، مولوی عالم، ود حفظ، افتاء سمیت گریجویشن سرٹیفکیٹ ہیتھ بچہِ برونٛہہ۔ سبحان اللہ۔ بہٕ چھُسو تۄہہِ ونان، اکھ دۄہ واتہِ، یاد تھٲیزیو میٲنۍ کتھ، یہِ کتھ لیکھزیو بحیثیت پیش گویی۔ ژٕ آسکھا، بہٕ آسکھا، یہِ چھُنہٕ ضروٗری کینٛہہ، لیکھزیو۔ یِتھ پٲٹھۍ آز بڑٮ۪ن سکوٗلن چھُنہ گژھان فون، مےٚ وَن تہٕ حظ، مےٚ کرناو تہٕ حظ فلٲنۍ سکوٗلس منٛز بچس۔ یِتھے پٲٹھۍ نیرن تِمو سکوٗلو منٛز بچہِ، فون یِن دارالعلومن ہٕنٛدٮ۪ن مہتممن، دپنکھ، اسہِ دیٖتو بچس وۄنۍ ایڈمِشن۔ مگر صرف یہِ سون کاروان سُنٛد نظام سمجھو۔ وقت لگہِ، ٹائم لگہِ، مگر جدھر ہم اس نظام کو لے رہے ہیں نا، تو آپ دیکھنا، آپ ایک دن فخر کرو گے اس بات پر۔ وقت چھُنہٕ اجازت دِوان کینٛہہ، تِکیٛازِ دِگرُک اشارٕ تہِ چھُ۔ بہٕ وَنہٕ ہا تۄہہِ مزید وضاحتن، لیکن کَتھ تھٲیزیو وارٕ کَتھ یاد۔ أزکہِ پٮ۪ٹھٕ مےٚ کُن چھا توجہ سارنٕے؟ یُس بچہِ کُنہِ تہِ سٲنِس ادارس منٛز یی، تٔمِس چھِ چوائس۔ اگر سُہ دَپہِ، "نہ حظ، مےٚ گژھِ بچہِ دیٖنی یوت تعلیٖم پَرُن"، پرواے چھُنہٕ کینٛہہ۔ سُہ دَپہِ، "دیٖنی تہِ دُنیٲوی تہِ"، أسۍ چھِس وعدٕ کران دۄشوَے تعلیٖمن۔ مگر شرط چھُ، بچہِ چھُ تۄہہِ ترٛاوُن قٲبِل ہیوٗ بچہِ۔ وۄنۍ یُس نہٕ تۄہہِ اورٕ کُنی لگان چھُ، سُہ تہِ چھُنہٕ ترٛاوان أسۍ، ما سُہ تہِ واپس کران۔ تٔمِس تہِ پرناوان پنُن قٲری صٲب، تٔمِس تہِ کھُلاوان خۄداے سیٖنہٕ۔ کیٛاہ؟ ہاں؟ ربِ ہب لی۔ ہاے، أمِس تہِ کھُلاوان سیٖنہٕ۔ ربِ ہب لی حکماً۔ أمِس تہِ کران حکمت اللہ تعالیٰ عطا۔ بہٕ وَنس، پروردگارا، مےٚ کر تہٕ عطا ژٕ حکمت تہٕ دٲنِش۔ والحقنی بالصالحین، سورہ شعراہس منٛز۔ بیٚیہِ بنا تہٕ مےٚ کمن منٛز؟ بیٚیہِ تھاو تہٕ مےٚ صالحینن سۭتۍ۔ صالحینن سۭتۍ چھُس بابا شکر الدینس سۭتۍ، دستگیر صٲبس سۭتۍ۔ یا یہِ چھَنا نٔنۍ علامت؟ سانٮ۪ن ادارن منٛز چھا دستگیر صٲب پرناونہٕ یِوان کِنہٕ کِہیٖنۍ؟ بابا شکر الدین ولی چھا پرناونہٕ یِوان کِنہٕ کِہیٖنۍ؟ یہِ چھےٚ نٔنۍ علامت۔ گوٚو، اکھ گوٚو صالحینن سۭتۍ تہِ ٲستی، بیٚیہِ گوٚو حکمن تہِ، بیٚیہِ گٔے دانٲیی تہِ۔ توجہ چھا سارنٕے؟ بیٚیہِ گوٚو علم تہِ، رشد و ہدایت تہِ۔ یہِ سورُے حٲصِل کرنہٕ خٲطرٕ چھُ تۄہہِ پننٮ۪ن بچن رۄخ کرناوُن کوکُن؟ مگر یِمن دارالعلومن چھُو تۄہہِ مٲلی معاونت تہِ تھاوٕنۍ جٲری۔ تَلہ بہٕ کس کس نِش تھاوٕ توقع؟ تُہۍ ٲسِو نا یِمن سارنٕے ونان، صرف سانٮ۪ن یِمن ذِمہٕ دارن، ہُمِس ذِمہٕ دارس، ییٚمِس ذِمہٕ دارس، ییٚمِس، نہ حظ، اتہِ کیٛاہ چھُ نیران؟ تُہۍ دِیِو صرف موقعہٕ اَسہِ خدمتُک۔ بیٚیہِ یِتھ پٲٹھۍ أسۍ وَنو، أسۍ مطلب سون ایجوکیشن نظام تِتھ پٲٹھۍ پرنٲیِو۔ نہ نیرِ اَسہِ ذِمہٕ دار، نیرُن گوٚو ذِمہٕ دٲری سٲنۍ انشاءاللہ۔ وہ ذمہ داری ہماری۔ توجہ چھا سارنٕے؟ وۄنۍ یِم لُکھ آسان فتننٕے پٮ۪ٹھ، تِمو چھُنہٕ فتنو بغٲر آسان حٲصِل کوٚرمُت۔ ییٚلہِ تِمن ووٹ تہِ آسان ترٛاوُن، صُبحٲے چھِ تِم گژھان أکِس جماعتس پونٛسہٕ رٹنہِ، دُپہرس، شامس گژھان پتہٕ بیٚیِس، ووٹ ترٛاوان پتہٕ بیٚیِس ژوٗرمِس، چھا ٹھیٖک؟ لیکن اسہِ سۭتۍ مہ رٔلِو تُہۍ ووٹا ووٹی خٲطرٕ، اسہِ سۭتۍ رٔلِو رسوٗلِ خۄداے سٕنٛدِ خٲطرٕ، بیٚیہِ ولی کٲملن ہٕنٛدِ خٲطرٕ۔ تیٚلہِ کُس کُس چھُ امہِ خٲطرٕ تیار؟ کُس چھُ امہِ نظام خٲطرٕ تیار؟ بہٕ تھاوٕ توقع انشاءاللہ۔ کس کس نِش؟ سارنٕے نِش ہا؟ تُلِو اتھ تھوٚد۔ تیٚلہِ کُس کُس وعدٕ کران از، یِتھ پٲٹھۍ بہٕ پننِس گرس سۭتۍ محبت کرٕ، تمہِ کھۄتہٕ دۄگنہٕ کرٕ بہٕ یتھ دارالعلومس سۭتۍ؟ کُس کُس از وعدٕ کران، یِتھ پٲٹھۍ بہٕ لول برٕ پننٮ۪ن بچن گرِ، تمہِ کھۄتہٕ دۄگنہٕ لول برٕ بہٕ یِمن دارالعلوم کٮ۪ن بچن سۭتۍ؟ تیٚلہِ کُس کُس؟ کُس کُس؟ پروردگار دِیِن بوٗزِتھ عمل کرنُک توفیق۔ امہِ برونٛٹھ کہِ أسۍ پرو دِگر نماز، تہٕ مگر گۄڈٕ سپدِ انشاءاللہ بچن ہٕنٛز دستار بندی۔ تی یا؟ انشاءاللہ ؤلۍ ؤلۍ ہیٚیِو ناو ہُنٛد، یِمن تھوٚد وۄتھِ نہٕ کٕہٕنۍ انشاءاللہ الرحمن۔ تھوٚد انشاءاللہ۔ آ، دین۔ بسم اللہ الرحمن الرحیم۔ جن خوش نصیب بچوں نے یہاں بڑی مدت گزار کر اور بڑی جانفشانی سے اور بڑے ہی مصائب و آلام کا سامنا کرتے ہوئے بڑی جد و جہد سے قرآن پاک کو اپنے سینے میں بسایا ہے، آپ ان کے مناظر ملاحظہ کر رہے ہیں۔ ان کے نام نامی اسم گرامی میں ایک ایک کر کے میں انہیں مدعو کروں گا۔ وہ آئیں اور قبلہ محترم سے گزارش ہے اپنے مبارک دستان سے انہیں دستار بندی سے سرفراز فرمائیں۔ جن کا پہلا نام ہے، رول نمبر 1 ہے اصغر احمد پسوال، ابن شبیر احمد پسوال، دردہ حاجی ہندوارہ سے تشریف لائیں۔ اصغر احمد پسوال، شبیر احمد پسوال، دردہ حاجی ہندوارہ۔ علماء سے گزارش ہے ایک ایک کر کے تشریف لائیں اور ان حفاظ کے سروں پہ اپنے دست مبارک رکھ کر ان کی حوصلہ افزائی فرمائیں۔ صدر صاحب تشریف لائیں، مفتیان کرام مفتی مدثر صاحب ہے، باقی حضرات تشریف لائیں ایک ایک کر کے۔ اصغر احمد پسوال ابن شبیر احمد پسوال درد حاجی ہندوارہ۔ مولاي صل وسلم دائما أبدا على حبيبك۔ يا نبي سلام عليك، يا رسول سلام عليك۔ نمبر 2 میں، دوسرے نمبر پہ ہیں توحید احمد کمار ابن عبدالحمید کمار، درد حاجی ہندوارہ سے تشریف لائے۔ انہوں نے بھی بڑی سعادت حاصل کی ہے۔ توحید احمد کمار، قبلہ محترم سے گزارش ہے، دستاربندی فرما کر انہیں اعزاز بخشیں۔ عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك۔ تو تیسرے نمبر پر ہے اویس احمد ڈار ابن ظہور احمد ڈار، یہ اسی شاگل سناواری کی سرزمین سے خوش نصیب طالب علم ہے، جنہوں نے قرآن پاک کو مکمل حفظ کیا ہے۔ لہذا شاگل والن چھُ مبارک، یِمن چھُ آز لۄکُٹ نونہال بچہ حافظ تیار گوٚمُت۔ لہذا مزید ضرورت ہے اپنے بچوں کو قرآن پاک پڑھائیں۔ اویس احمد ڈار ابن ظہور احمد ڈار شاگل سناواری سے تشریف لائے۔ نعرۂ تکبیر، نعرۂ رسالت۔ گزٲرِش چھِ سٲری، اگر بہٕ تۄہہِ سارنٕے وَنہٕ، اَمہِ سپارِ ہِنٛدۍ لاسٹٕکۍ 10 سوٗرٕ بوزناوُن۔ تَلہ کُس کُس ہیٚکہِ بوزنٲیِتھ، اَتھٕ تُلِو تھوٚد۔ مےٚ ووٚتھ اَتھٕ بۄن کُن، أڑۍ چھِ وَنان اِنکار کَران۔ یہِ چھُ سُہ بَچہِ، ییٚمۍ 30 وَے سپارٕ تھایہِ قرآن سیٖنَس منٛز۔ يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، طلع البدر علينا من ثنيات۔ میں چیئرمین صاحب سے گزارش کرنا چاہوں گا، ان کی جانفشانی اور بڑی جدوجہد ان کی، ان کا اصل کردار ہے اس ادارے میں۔ حاجی اسد اللہ صاحب تشریف لائیں، ان کے اعزاز کے طور پر دستاربندی کا پروگرام رکھا گیا ہے۔ طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله۔ مولانا ظفر صاحب قبلہ، ان سے گزارش ہے، آئیں۔ مولانا ظفر صاحب، ان کی حوصلہ افزائی کے طور پر، اعزاز کے طور پر دستاربندی رکھی گئی ہے۔ یہ انشاءاللہ کاروان اسلامیہ سے وابستہ ہے۔ انشاءاللہ ہمیشہ کاروان اسلامیہ کے اس عظیم مشن میں اپنا بخوبی کردار نبھائیں گے۔ مولانا ظفر صاحب اور مفتی مظفر صاحب سے بھی گزارش ہے، وہ تشریف لائیں، ان کا بھی ایک اہم کردار ہے۔ مولانا فیاض احمد قادری صاحب بھی تشریف لائیں، ان کی بھی اعزاز کے طور پر دستاربندی انشاءاللہ انجام دی جائے گی۔ یہ سبھی حضرات تشریف لا کر ہمیں شرف بخشیں اور قبلہ محترم سے اعزاز حاصل کریں اور سرفرازی حاصل کریں۔ مولانا ظفر صاحب کو آپ ملاحظہ کر رہے ہیں۔ اس کے بعد مولانا مفتی مظفر صاحب سعدی، جو ہمارے جامعہ قادریہ میں بھی استاد سابق رہ چکے ہیں، مولانا مفتی مظفر احمد صاحب سعدی، مولانا فیاض احمد صاحب اور حافظ ہلال احمد قادری صاحب بھی آگے تشریف لائیں۔ وقت قلیل ہے، وقت دامنگیر ہے، لہذا جلدی جلدی ان کی بھی حوصلہ افزائی کی جائے گی انشاءاللہ۔ اور حافظ مشتاق احمد پسوال، انہوں نے قرآن پاک یہاں سنایا ہے، یہاں پڑھا بھی ہے، لہذا ان کی بھی اعزاز کے طور پر دستاربندی کی جائے گی۔ آپ لوگ خوش نصیب ہیں، ہمارے قائد محترم کے دست مبارک سے آپ کی حوصلہ افزائی کی جا رہی ہے۔ سبھی حضرات کو ہماری طرف سے شرح صدر اور حماقت۔ یہِ چھُ گلشن محلس منٛز، ییٚتی شاگُرس منٛز چھُ یِمو دۄیہِ لٹہِ قرآن پاک تراویح منٛز بوزنومُت۔ لہذا نعرہ تکبیر، اللہ اکبر۔ نعرہ رسالت، نعرہ حیدری۔ جی۔ لہذا اللہ تبارک و تعالیٰ ہمیں بار بار ایسے دن ہمارے حصے میں۔ نہ رکھے۔ مولانا فیاض احمد قادری صاحب جلدی تشریف لائیں۔ چھی شوق چانہِ ہمے سجدہ کران خدایس، وۄنۍ چھی سوال تٔمۍ سُنٛد کرتم قبول سٲرے۔ یا نبی سلام علیک، یا رسول۔ حافظ شکیل صاحب، جو نئے انشاءاللہ کم قلیل وقت سے یہاں کام کر رہے ہیں، انشاءاللہ امید ہے کام کر کے انشاءاللہ انقلاب بپا کریں گے انشاءاللہ، علمی عرفانی انقلاب انشاءاللہ والمستعان۔ بے شک۔ مفتی فرحت صاحب سے میں گزارش کرنا ہوں، جو مہتمم اعلیٰ ہے، وہ آئیں، قبلہ محترم سے اپنا اعزاز حاصل کریں۔ یا نبی سلام علیک۔ وقت مختصر ہے، لہٰذا اذان ہوگی انشاءاللہ، اس کے بعد نماز ہوگی انشاءاللہ، اس کے بعد دعائیں ہوں گی انشاءاللہ۔ الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله، أشهد أن لا إله إلا الله، أشهد أن محمدا